مانا مجھے جانتا کون؟ مےٚ کُس زانے؟ کُمار صٲبا اوس فلٲنی جایہِ بسان، زانن وولُے اوسُس نہٕ کانٛہہ، لیکن ییٚلہِ زان کٔرٕم نبی سٕنٛدِس دیٖنس۔ سبحان اللہ۔ عالم نہیں، ابھی طالب علم ہی ہوں، لیکن پھر بھی دیکھو عزت کتنی ہے۔ گُزار زندگی عالم بٔنِتھ، نتہٕ گُزار زندگی طالب علم بٔنِتھ۔ اگر نہٕ طالب علم تہِ بنکھ، فرمونَے تیٚلہِ گُزار زندگی عٲلمن ہٕنٛزن مجلسن منٛز۔ سبحان اللہ۔ اگر نہٕ وۄنۍ عٲلمن ہٕنٛزن مجلسن منٛز تہِ بِہِتھ ہٮ۪ککھ، تیٚلہِ فرمووُے تاجدارن، تیٚلہِ کر یِمنٕے عٲلمن سۭتۍ محبت۔ سبحان اللہ، سبحان اللہ۔ یِمنٕے ژورو طریٖقو گُزٲرۍ زِ زندگی، پوٗنٛژِم طریٖقہٕ رٔٹۍ زِ نہٕ کینٛہہ۔ تاجدار، یہِ پوٗنٛژِم طریٖقہٕ کیٛاہ گوٚو؟ دوٚپُن، یِہوٚے چھُے شیطان سُنٛد طریٖقہٕ۔ پوٗنٛژِم طریٖقہٕ رٔٹۍ زِ نہٕ کینٛہہ۔ کیٛازِ رۄب فرماوان، یا ایھا الذین آمنوا، اے ایمان انن والیو، لا تتبعوا خطوات الشیطان، اے ایمان انن والیا، یُتھ نہٕ اتباع کرکھ کٔمۍ سٕنٛز؟ شیطان۔ ومن یتبع خطوات الشیطان فإنه یأمر بالفحشاء والمنکر۔ رب فرماوان، یِمو شیطان سُنٛد طریٖقہٕ روٚٹ، یِمو اتباع کٔر شیطان سٕنٛز، فإنه یأمر بالفحشاء، تِم چھِ پتہٕ تی کران یہِ تِمن شیطان چھُ ونان۔ بے شک، بے شک۔ تِم چھِ تی کران یہِ تِمن پتہٕ شیطان چھُ ونان۔ توے کوٚر علمدارن بیان، دوٚپُن، نیک ڈولن بد پھلن، بے عقل کرن امامت۔ نیک ڈولن تہٕ بد پھلن، بے عقل کرن امامت۔ ویتھٕ ہکھن تہٕ ہنر گرٛزن، تیٚلہِ مالہِ آسی واندر راج۔ سبحان اللہ، سبحان اللہ۔ نیک ڈولن بد پھلن۔ مولوی صٲبن نہٕ پرٛژھان کانٛہہ، عٲلمن کُن نہٕ رجوع کران کانٛہہ، عٲلمن نہٕ عزت تہٕ وقار یِوان دِنہٕ کینٛہہ، تیٚلہِ کیٛاہ؟ بد پھلن۔ شرابٮ۪ن تالہِ پٮ۪ٹھ کھالان، شرابٮ۪ن زِٹھۍ بناوان۔ ہاں؟ بے عقل کرن امامت۔ بے عقل کرن۔ مسلہٕ چھُ سُہ ونان، ییٚمِس نہٕ پانہٕ امہِ مسلٕچ چھِ پتہٕے۔ فتوا چھُ سُہ لیکھان، ییٚمِس نہٕ پانس امہِ فتوہٕچ چھِ خبرٕے۔ نیٚبرٕ کنہِ لٲگِکھ بحث کرٕنۍ، ڈسکس کرُن، ہے، یہِ چھُ جٲیز تہٕ یہِ چھُ ناجٲیز۔ پانے۔ فاسألوا أهل الذكر إن كنتم لا تعلمون۔ رب دپان، اگر نہٕ تۄہہِ پتہ آسِوٕ، تُہۍ ٲسِو رجوع کران کمن کُن؟ عٲلمن کُن۔ امام مالک صٲبس اوس یِوان جمعہ دۄہ کُنہِ دۄہ سوال، پتہٕ اوسُکھ دپان، نَیہِ جمعہ دِمو جواب۔ بے شک، بے شک۔ کیٛاہ اوسُکھ دپان؟ اَسہِ چھُ گژھان ریپٹیشن ڈاوُن، اگر أسۍ وَنو کٲنٛسہِ، اگر کٲنٛسہِ اَسہِ اَتی سوال کوٚر، پَتہٕ دَپوس، ہے نہ حظ، وۄنۍ وَنَے بیٚیہِ ساتہٕ۔ ہے، کیٛاہ گوٚو؟ اَسہِ چھِ گژھان کیٛاہ؟ أسۍ چھِ دَپان، ہے نہ، بہٕ کَتہِ؟ سُہ کیٛاہ اوس فرماوان؟ سوال ییٚلہِ گژھان اوس، سُہ اوس نہٕ دِوان أتی جواب تِمن، حالانکہ علم امام مالک۔ یہِ چھَنہٕ عام شخصیت کینٛہہ۔ الله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا وقودها الناس والحجارة أعدت للكافرين. وقال الله تبارك في الكلام المجيد والفرقان الحميد في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس دروٗدے لچھِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس دروٗدے۔ از ہا کری سانٮ۪ن حالن غور، بہٕ پرس دروٗدے لچھِ بٔدۍ کرور۔ لولہٕ تِہنٛدِ بودِمے جامن چاک، لولہٕ تِہنٛدِ بودِمے جامن چاک۔ سُہ چھُ ہیٚچھناوان حسنِ اخلاق، سُہ چھُ ہیٚچھناوان حسنِ اخلاق۔ تٔمی تُل شانن سُہ بُجہِ ہُنٛد بور، بہٕ پرس دروٗدے لچھِ بٔدۍ کرور۔ تٔمۍ ہا تُل شانن بُجہِ ہُنٛد بور، بہٕ پرس دروٗدے لچھِ بٔدۍ کرور۔ شریعت کہِ پردٕ مٔنٛزۍ پان ہاویم، شریعت کہِ پردٕ مٔنٛزۍ پان ہاویم۔ میٖری مجلس چھُم شوٗب تھاویم، میٖری مجلس چھُم شوٗب تھاویم۔ از یِیَم نبی صٲب سۭتۍ یار ژور، بہٕ پرس دروٗدے لچھِ بٔدۍ کرور۔ از یِیَم نبی صٲب سۭتۍ یار ژور، بہٕ پرس دروٗدے لچھِ بٔدۍ کرور۔ از ہا چھُ نبی صٲب لالس یور، بہ پرست روٗدے۔ یُس ژامہٕ ذمہٕ دار جانوارن، یُس حض ژامہٕ ذمہٕ دار جانوارن، روٗسۍ کچی دۄد چھُ دیُن شیر خارن، روٗسۍ کچی دۄد چھُ دیُن شیر خارن۔ لولہٕ چانہِ روٗسۍ کچہِ ترٛٲوٕے دوٗر، بہ پرست روٗدے لچہِ بٔدۍ کرور۔ لولہٕ تِہنٛدِ روٗسۍ کچہِ ترٛٲوٕے دوٗر، بہ پرست روٗدے لچہِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہ پرست۔ پروردگارا، کر یہِ سون جمع گژھُن قبوٗل۔ یا اللہ، یِم طالب علم کرُکھ کامیاب۔ یا اللہ، یِم یِمن پرناوان، یِم تہِ تھاوُکھ سلامت۔ پروردگارا، سانٮ۪ن گۄنہن کر مغفرت۔ اے مولا، یہِ بستی کرُن آباد۔ ربا، یِم جوان تھاوُکھ سلامت۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ معزز حاضرین، اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ پاک ذات خداین اسہِ یتھ علاقس منٛز تہٕ یتھ پاک پننِس گرس اندر یہِ محفل منعقد کرنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول کریم صلی اللہ علیہ وآلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ تہٕ چوٗنٛکہِ میون ٹایم اوس 12 بجے پٮ۪ٹھ 1 بجہِ تام اوس مےٚ کوٚرمُت رضوی صٲبس سۭتۍ تہِ رٲبطہٕ، تہٕ لیکن نۄمن سۭتۍ اوس مےٚ رٲبطہٕ وُنیُک تام کینٛہہ کہِ یہِ پروگرام چھُ کتہِ۔ تہٕ رضوی صٲبن کوٚر بیان کہِ اونٛتہِ پورس اندر چھُ پروگرام، لیکن از صُبحس تام اوسُس بہٕ پراران یِہنٛدسٕے فونس کہِ یِم کرن مےٚ فون، کتہِ حض چھُ پروگرام، کٔژِ بجہِ چھُ پروگرام، کِتھ پٲٹھۍ چھُ پروگرامُک شیڈول۔ تہٕ واللہ وُنیُک تام چھَنہٕ مےٚ پتہٕے یہِ پروگرام چھُ کتٮ۪تھ۔ تہٕ وۄنۍ کوٚر یورے مےٚ راہی صٲبس فون، حضرت کتہِ تام چھُ پروگرام اتہِ اونٛتہِ پور، یہِ کتھ جایہِ چھُ؟ تہٕ تِموٕے ووٚن فلٲنی جایہِ چھُ راجپورس اندر کتہِ تام، تہٕ مےٚ اوس نہٕ یہِ تہِ پتہ کینٛہہ کہِ راجپور گژھان کپٲرۍ چھُ۔ تہٕ بہرحال ییٚتہِ پٮ۪ٹھ اوس مےٚ سوپور تھوٚومُت پنُن ٹایم، 1 بجے پٮ۪ٹھ چھُ پنُن ٹایمُک اکھ شیڈول اکھ آسان۔ تِمن اوس مےٚ تھوٚومُت 12 بجے پٮ۪ٹھ 1 بجے واتہٕ بہٕ توٚت، گنٹہٕ تھایے مےٚ ییٚتہِ پٮ۪ٹھ توٚت تام، لیکن سُہ بجے مےٚ 1 ییٚتی۔ یپٲرۍ کوٚر یِمو اعلان 2 بجے نٮ۪ماز، ییٚلہِ بہٕ وۄنۍ 2 بجے ییٚتی نیرٕ، بہٕ کٔژِ بجہِ واتہٕ وۄنۍ سوپور، تتہِ کٔژِ بجہِ دِمہٕ بہٕ پروگرام؟ تہٕ بہرحال یہ معاملہ ہی پھر پتہ نہیں کیسے کیا ہو جاتا ہے۔ تہٕ البتہ کینٛہہ گُزٲرِشات کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض داشت تہٕ بہٕ سپدٕ تۄہہِ نِش رۄخصت۔ از چھُ تۄہہِ ییٚمہِ پروگرامُک اہتمام کوٚرمُت نۄمن بچن ہٕنٛدِس حوصلہٕ افزٲیی اندر۔ مبارک چھِ یہِ، اصل کٲم چھِ یِہے۔ وعظ و نصیحت چھِ أسۍ دۄہے مسجدن منٛز بوزان، لیکن پتہٕ چھُنہٕ اسہِ سۭتۍ آسان کٕہٕنۍ۔ ییٚلہِ أسۍ مسجدِ منٛز نیران چھِ، سٲری چھِ پننٮ۪ن پننٮ۪ن گرن گژھان۔ لیکن یۄس یہِ درسگاہٕچ کٲم چھِ، اس کو میں welcome کرتا ہوں۔ یہِ کٲم چھِ عظیٖم کٲم اکھ، بہتریٖن کٲم اکھ۔ امی درسگاہ تہٕ دارالعلوم منٛزٕے چھُ نیران پروڈکٹ۔ مسجد ہُنٛد امام نیرِ درسگاہ منٛزٕے۔ یہِ چھُنہٕ محفل منٛز نیران کینٛہہ۔ گٲنٛٹس پوٚر واز، اتہِ بنہِ نہٕ امام کانٛہہ، اتہِ بنہِ نہٕ واز خوان کانٛہہ، اتہِ بنہِ نہٕ مفسر کانٛہہ، مقرر کانٛہہ، بلکہِ یِم مبلغ، یِم وٲعظ، یِم امام، یِم مفتی، یِم قاری، یِم حافظ، یِم چھِ بنان سٲری کتہِ؟ درسگاہس اندر یا دارالعلومس اندر۔ تہٕ یِمن ہٕنٛدِ خٲطرٕ چھُ تھوڑا أکِس انسانس، یتھ علاقس، یتھ سماجس، یِمن پزِ یِمن کُن خاص توجہ دیُن کہِ یِمن درسگاہن اندر تہٕ یِمن، خاص کر یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن، یِم زن پننٮ۪ن علاقن اندر یِم درسگاہ چلان چھِ، صبح شام یِم چلان چھِ، خاص کر گژھِ یِمن درسگاہن کُن توجہ دیُن، کیازِ اللہ تعالیٰ چھُ فرماوان، "وتعاونوا علی البر والتقوی"۔ رب فرماوان، ییٚلہِ تۄہہِ مدد آسِوٕ کرُن، یہِ مدد ٲسِو کران تُہۍ نیک کامٮ۪ن منٛز۔ ؤنِو، یہِ بچہِ بنہِ حافظ قرآن، یہِ چھا نیک کٲم کِنہٕ غلط کٲم؟ یہِ نیک کٲم۔ از یتھ پُرفتن دورس اندر ییٚمِس جوانس موبایلن نال چھُ وولمُت لۄکٹہِ پٮ۪ٹھے، تتہِ چھُنہ ییٚمِس بچس اپریشیٹ کرُن جس کے ہاتھ میں قرآن مقدس ہوتا ہے۔ یُس قرآن مجیدٕچ تلاوت چھُ کران اور ییٚمِس نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدۍ حدیث چھِ یِوان دِنہٕ اور یہِ چھُ یِم حدیث پننٮ۪ن دِلن منٛز بسٲیِتھ یِمن حدیثن پٮ۪ٹھ عمل کران۔ أمۍ میٲنۍ عزیزن کوٚر علمدار ملک کشمیر رحمۃ اللہ علیہ سُنٛد شعر اکھ بیان، اکھ کلام اکھ بیان۔ اتھ کلامس اندر چھُ میون علمدار فرماوان، یتھ واوٕ حالے ژونگ کُس زالے۔ یُس یہِ واو چھُ، یہِ چھُ علمدار فرماوان، یہِ چھُ بے حیٲیی ہُنٛد واو۔ کمیُک؟ یہِ چھُ بہرا روی ہُنٛد واو۔ یہِ چھُ سُہ واو، یتھ واوس منٛز وٕنکیٚنُک جوان شرابس منٛز گوٚو مبتلا، چرسس منٛز گوٚو مبتلا، بے حیٲیین منٛز گوٚو مبتلا، بد کردٲرین اندر گوٚو مبتلا۔ اگر ان کا قلع قمع کرنا چاہتے ہو لوگو، سنو، یہ قلع قمع ایک ہی چیز سے ہوگا، سُہ گوٚو پننٮ۪ن علاقن منٛز درسگاہ قٲیِم کرٕنۍ۔ سُہ گوٚو پننٮ۪ن علاقن اندر دارالعلوم قٲیِم کرٕنۍ۔ سُہ گوٚو پننٮ۪ن علاقن اندر اکھ دینی مرکز قٲیِم کرُن۔ کیازِ؟ علمدارٕے فرماوان، دپان، اگر یہِ بے حیٲیی یژھان چھُکھ ژٕ ختم کرُن، اگر ژٕ بہرا روی چھُکھ یژھان دوٗر کرُن، اگر ژٕ یہِ نافرمٲنی مٲلِس ماجہِ ہٕنٛز چھُکھ یژھان دوٗر کرٕنۍ، تیٚلہِ کیٛاہ دوٚپ علمدارن؟ تِلہٕ کنہِ زالہوس علم تہٕ دیٖن۔ تِلہٕ کنہِ زالہوس۔ دوٚپُن، اتھ چھنہٕ میٚژِ تیٖلٕچ ضروٗرت، اتھ ژٲنٛگِس۔ نہ، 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 یہِ چھُ اکھ ژونٛگ اکھ ییٚتٮ۪تھ، یِمو راجپور کیو کوٚرمُت کھڑا۔ چھُنہ؟ یہِ چھُنہ حض ییٚتہِ ژونٛگ دزان؟ یہِ چھُ ژونٛگ۔ مگر یہِ ژونٛگ چھُ سُہ ژونٛگ، یتھ نہٕ تیٖلٕچ چھِ ضروٗرت کینٛہہ۔ اتہِ چھِ عٲلمن ہٕنٛز ضروٗرت۔ اتہِ چھِ حٲفظن ہٕنٛز ضروٗرت، یُس یِمن بچن پرنایہِ۔ اتہِ چھِ قاری قرآن سٕنٛز ضروٗرت، یُس یِمن تجوید دِیہِ، یُس یِمن حدیث دِیہِ، یُس یِمن تربیت دِیہِ، یُس یِمن رٕژر دِیہِ۔ تو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، علمدارن کوٚر بیان، یتھ واوٕ حالے ژونگ کُس زالے، تِلہٕ کنہِ زالوس علم تہٕ دیٖن۔ دوٚپُن، اگر ژےٚ یہِ ژونگ زالُن چھُے، اگر ژےٚ یہِ ژونگ چھُے میانہِ جوانا برقرار تھاوُن، اگر ژےٚ یہِ ژونگ چھُے میانہِ جوانا پننٮ۪ن علاقن منٛز قٲیِم تھاوُن، تیٚلہِ فرمو علمدارن، تِلہٕ کنہِ زالوس علم تہٕ دیٖن۔ دوٚپُن، تیٚلہِ زال علم پننِس علاقس اندر، یعنی تیٚلہِ کھول پننِس علاقس منٛز لائبریری، درسگاہ کھول، دارالعلوم کھول، تاکہ أمِس بچس لگہِ پتہ مٲلِس ماجہِ ہٕنٛز عظمت چھےٚ کۭژاہ، أمِس بچس لگہِ پتہ پننِس اُستاد سُنٛد احترام چھُ کرُن کوتاہ، أمِس بچس لگہِ پتہ پننِس رشتس دٲری کوتاہ چھُ میانہِ جوانا اللہ تعالیٰ ہن بیان کوٚرمُت۔ رشتہٕ دٲری متعلق، ہمسایگی متعلق، پننٮ۪ن یارن تہٕ دوستن متعلق، پننِس مٲلِس ماجہِ متعلق کمہِ آیہِ کوٚر پروردگارن قرآنِ مجیدس منٛز بیان۔ یہِ ترِ تیٚلہِ فکرِ ییٚلہِ یہِ صُبحس شامس درسگاہس منٛز قرآنِ کریم کھولہِ۔ قرآن پران کونو موٗدُک، علمدار فرماوان، قرآن پران کون گوٚو سوٗر، قرآن پران زِندٕ کِتھ روٗدُکھ، قرآن پران دوٚد داود منصور۔ یِہوٚے قرآن تھوو اَسہِ گرن منٛز طاقچن پٮ۪ٹھ شوس، مگر پرنہٕ خٲطرٕ روٗدۍ نہٕ تیار أسۍ کینٛہہ۔ یِہوٚے قرآن کھول اَسہِ میانہِ جوانا ترٛٮ۪ن پورن پٮ۪ٹھ، لیکن مُژراونہٕ خٲطرٕ چھُنہٕ کانٛہہ تیارے۔ میٲنۍ نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، یُس دپان مےٚ گٔژھ تنگی دوٗر گژھٕنۍ، یُس دپان مےٚ گٔژھ محتٲجی دوٗر گژھٕنۍ، یُس دپان مےٚ گٔژھ غربت دوٗر گژھٕنۍ، اہن حض، میانہِ نبی علیہ السلام سُہ کیٛاہ کرِ؟ دوٚپُن، سُلہِ ؤتھِتھ پٔرِن سورہ یاسین، سورہ یاسینٕچ کٔرِن تعلیٖم، امیُک کٔرِن مطالعہ، اللہ تعالیٰ کرٮ۪س محتٲجی دوٗر۔ کمہِ سۭتۍ؟ سورہ یاسین تلاوت کرنہٕ سۭتۍ چھُ خداے محتٲجی کران، محتٲجی کرن دوٗر، بے بسی کرن دوٗر، بے روزگٲری کرن دوٗر۔ تاجدار علیہ السلامن فرمو، یُس انسان دپان بہٕ گوٚژھُس قبرِ ہٕنٛدِ عذاب نِش بچُن، یُس انسان دپان بہٕ گوٚژھُس قبرِ ہٕنٛدِ عذاب نِش بچُن۔ کُس کُس دپان؟ أسۍ چھِنا سٲری دپان أسۍ گٔژھۍ بچِنۍ قبرِ ہٕنٛدِ عذاب نِش، چھُوا کِنہٕ نہٕ؟ سٲری ہا؟ سٲری دپان أسۍ گٔژھۍ قبرِ ہٕنٛدِ عذاب نِش بچِنۍ۔ اہن حض، میانہِ نبی کِتھ پٲٹھۍ بچہِ؟ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، جس نے سونے سے پہلے سورہ ملک کی تلاوت کر لی، میرے نبی نے فرمایا، عذاب قبر سے بچایا جائے گا۔ سبحان اللہ۔ وہ زمانے میں معزز تھے، مسلمان ہو کر ہم خوار ہوئے ہیں، تارک قرآن ہو کر۔ تلہ پر یہِ قرآن میانہِ جوان علمدار، دپان یتھ واوٕ ہالے ژونٛگ کُس زالے، تِلہٕ کنہِ زالوس علم تہٕ دیٖن۔ دوٚپنَے پر یہِ علم، کر یہِ علم حٲصِل، یِہوٚے علم ہیٚچھنایی ژےٚ وَتھ۔ بے شک، بے شک۔ أتھۍ علمس چھُ عزت، أتھۍ علمس چھُ وقار، بے شک۔ أتھۍ علمس چھُ مرتبہٕ، ورنہ مجھے جانتا کون؟ مےٚ کُس زانے؟ کُمار صٲبا اوس فلٲنی جایہِ بسان، زانن وولُے اوسُس نہٕ کانٛہہ، لیکن ییٚلہِ زان کٔرٕم نبی سٕنٛدِس دیٖنس سۭتۍ۔ سبحان اللہ۔ عالم نہیں، ابھی طالب علم ہی ہوں، لیکن پھر بھی دیکھو عزت کتنی ہے۔ بے شک، بے شک۔ وُنہِ چھُس کیٛاہ؟ عٲلِم نہٕ کینٛہہ، عٲلمن منٛز چھُس نہٕ بہٕ شُمارٕے۔ تور کتہِ واتہٕ بہٕ؟ بہٕ چھُس دپان، رۄبے مےٚ طالبہِ علمنٕے منٛز تھاوِ، سُہ تہِ اوس میانہِ خٲطرٕ تھوٚد مقام، طالبہِ علم۔ حضورو فرموو نا، زندگی گُزٲرِو ژورو طریٖقو۔ بے شک۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ فرموو؟ یا بٔنِو عٲلِم۔ سبحان اللہ۔ یا بٔنِو عٲلِم۔ نتہٕ بٔنِو طالبہِ علم۔ اگر نہٕ عٲلِم ہٮ۪ککھ بٔنِتھ، تیٚلہِ کیٛاہ بن؟ طالب علم۔ یا گُزار زندگی عالم بٔنِتھ، نتہٕ گُزار زندگی طالبہِ علم بٔنِتھ۔ اگر نہٕ طالبہِ علم تہِ بنکھ، فرمونے تیٚلہِ گُزار زندگی عٲلمن ہٕنٛزن مجلسن منٛز۔ سبحان اللہ۔ اگر نہٕ وۄنۍ عٲلمن ہٕنٛزن مجلسن منٛز تہِ بِہِتھ ہٮ۪ککھ، تیٚلہِ فرمووُے تاجدارن، تیٚلہِ کر یِمنٕے عٲلمن سۭتۍ محبت۔ سبحان اللہ، سبحان اللہ۔ یِمنٕے ژورو طریٖقو گُزٲرۍ زِ زندگی، پوٗنٛژِم طریٖقہٕ رٔٹۍ زِ نہٕ کینٛہہ۔ تاجدار، یہِ پوٗنٛژِم طریٖقہٕ کیٛاہ گوٚو؟ دوٚپُن، یِہوٚے چھُے شیطان سُنٛد طریٖقہٕ۔ بے شک۔ پوٗنٛژِم طریٖقہٕ رٔٹۍ زِ نہٕ کینٛہہ۔ کیٛازِ رۄب فرماوان، یا ایھا الذین آمنوا اے ایمان انن والیو، لا تتبعوا خطوات الشیطان۔ اے ایمان انن والیا، یُتھ نہٕ اتباع کرکھ کٔمۍ سٕنٛز؟ شیطان۔ ومن یتبع خطوات الشیطان فإنه یأمر بالفحشاء والمنکر۔ رب فرماوان، یِمو شیطان سُنٛد طریٖقہٕ روٚٹ، یِمو اتباع کٔر شیطان سٕنٛز، فإنه یأمر بالفحشاء، تِم چھِ پتہٕ تی کران یہِ تِمن شیطان چھُ ونان۔ بے شک، بے شک۔ تِم چھِ تی کران یہِ تِمن پتہٕ شیطان چھُ ونان۔ توے کوٚر علمدارن بیان، دوٚپُن، نیک ڈولن بد پھلن، بے عقل کرن امامت۔ نیک ڈولن تہٕ بد پھلن، بے عقل کرن امامت۔ ویتھٕ ہکھن تہٕ ہنر گرٛزن، تیٚلہِ مالہِ آسی واندر راج۔ سبحان اللہ، سبحان اللہ۔ نیک ڈولن بد پھلن۔ مولوی صٲبن نہٕ پرٛژھان کانٛہہ، عٲلمن کُن نہٕ رجوع کران کانٛہہ، عٲلمن نہٕ عزت تہٕ وقار یِوان دِنہٕ کینٛہہ، تیٚلہِ کیٛاہ؟ بد پھلن، شرابٮ۪ن تالہِ پٮ۪ٹھ کھڑا، شرابٮ۪ن زِٹھۍ بناوان۔ ہاں؟ بے عقل کرن امامت، بے عقل کرن۔ مسلہٕ چھُ سُہ ونان ییٚمِس نہٕ پانہٕ امہِ مسلٕچ چھِ پتہٕے۔ فتوا چھُ سُہ لیکھان ییٚمِس نہٕ پانس امہِ فتوہٕچ چھِ خبرٕے۔ نیٚبرٕ کنہِ لٲگِکھ بحث کرٕنۍ، ڈسکس کرُن، ہے، یہِ چھُ جٲیز تہٕ یہِ چھُ ناجٲیز۔ پانے۔ فاسألوا أهل الذكر إن كنتم لا تعلمون۔ رب دپان، اگر نہٕ تۄہہِ پتہ آسِوٕ، تُہۍ ٲسِو رجوع کران کمن کُن؟ عٲلمن کُن۔ امام مالک صٲبس اوس یِوان جمعہ دۄہ کُنہِ دۄہ سوال، پتہٕ اوسُکھ دپان، نَیہِ جمعہ دِمو جواب۔ بے شک، بے شک۔ کیٛاہ اوسُکھ دپان؟ اَسہِ چھُ گژھان ریپٹیشن ڈاوُن، اگر أسۍ وَنو کٲنٛسہِ، اگر کٲنٛسہِ اَسہِ اَتی سوال کوٚر، پتہٕ دَپوس، ہے نہ حظ، وۄنۍ وَنَے بیٚیہِ ساتہٕ۔ ہے، کیٛاہ گوٚو؟ اَسہِ چھِ گژھان کیٛاہ؟ أسۍ چھِ دَپان، ہے نہ، بہٕ کَتہِ، سُہ کیٛاہ اوس فرماوان؟ سوال ییٚلہِ گژھان اوس، سُہ اوس نہٕ دِوان أتی جواب تِمن، حالانکہ علم امام مالک، یہِ چھَنہٕ عام شخصیت کینٛہہ۔ یہِ اوس تھاوان تیٚلہِ تہِ منٛزس ہفتہٕ گیپ، دَپان اوس، "یہ شریعت کا معاملہ ہے، ہیوٚر بۄن گوٚژھ نہٕ گژھُن کینٛہہ۔" سبحان اللہ، سبحان۔ مولوی صٲبس چھِ وَنان، ہتس، اَتھ ہے چھُنہٕ کینٛہہ پرواے، پوٚرمُت نہٕ کُنی جایہِ، چھا پرواے کِنہٕ نہ؟ پانے دِتِکھ۔ ژےٚ نَے چھے نہٕ مسلن ہٕنٛز خبرا، ژٕ کرُکھ یِم رجوع کٔمِس کُن؟ مفتی صٲبس کُن۔ مفتی کورس چھُ الگ، عٲلم کورس چھُ الگ، فضیلیت کورس چھُ الگ۔ الگ۔ یہِ چھَنہٕ الگ الگ اکھ کیٹاگری اکھ؟ بے شک۔ مگر یُسُے مولوی سُے بنیو مفتی۔ بنیو نا؟ بے شک۔ یُس مفتی سُہ بنیو محدث۔ بے شک۔ یتھ گٔے یِہے پرابلم۔ ہے، فلٲنی مولوی صٲبن ووٚن نا یہِ مسلہٕ۔ ہے، مولوی صٲب چھُ، مفتی ما چھُ؟ اس لیے میانیو جوانو، میانیو عزیزو، یہ کوئی بری بات نہیں ہے اگر ژٕ أمِس ونکھ، ول گٲنٛٹہِ ونے بہٕ، پٕہٕرۍ ونے بہٕ، دۄیہِ گٲنٛٹہِ ونے بہٕ۔ اس میں کیا ہے؟ تحقیق کرنی ہے نا۔ پتہ اگر تہِ آسہِ، تیٚلہِ تہِ گژھٮ۪س ٹھہراو کرُن، ہنٛگتہٕ منٛگ گژھِ نہٕ دیُن جواب کینٛہہ۔ یہِ چھُ بڑٕ حساس معاملہٕ۔ اللہ تعالیٰ ہن فرموو توے، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" اگر نہٕ تۄہہِ پتہ آسِوٕ کینٛہہ، تُہۍ کٔرِو رجوع کمن کُن؟ عالمن کُن۔ کیازِ؟ "إنما يخشى الله من عباده العلماء۔" رب دپان، مےٚ کھوژن وٲلۍ چھِ ساروی کھۄتہٕ زیادٕ آسان کم؟ عٲلِم۔ عٲلِم۔ مگر یتھ دورس منٛز چھُ ہتہٕ حظ خانٛدرٕ وولٕے گژھِ آسُن۔ ییٚلہِ نہ کُنہِ جایہِ اِمام ژھانٛڈو، پتہٕ کیٛاہ وَنو؟ خانٛدرٕ وول۔ نہ حض، خانٛدرٕ ورٲے گژھِ نہ، خانٛدرٕ وول گژھِ آسُن۔ کیٛاہ دٔلیٖل؟ خانٛدرٕ ورٲے یِم چھِ آسان، تِمو چھِ پپر زٲلۍمٕتۍ۔ اَمیُک مطلب چھُ تی، یہ کیا ہے؟ یہ اپنے منصب کو ہم نے خود گرایا ہے، ورنہ یہ منصب بہت اعلیٰ منصب ہے، بہت بلند منصب ہے۔ چھنہٕ یاران کتھ کینٛہہ۔ تہٕ وقتہٕ کیو میانیو جوانو، علم پٔرِو مگر دیٖنہٕ خٲطرٕ، دُنیا خٲطرٕ نہٕ کینٛہہ۔ ییٚمۍ دُنیا ژون نہ دیٖنس منٛز، نہ چھُ سُہ دُنیہُک روزان تہٕ نہ چھُ دیٖنُک روزان۔ کُس آو ژےٚ کُن بے غرضے، کس آسہِ دِلس تیٖژ وُسعت، جنت کہِ ہوسے دوزخٕنۍ بَیے، دَے سٕنٛز چھُ کران عبادت۔ ہاے زوٗن مےٚ میانہِ علمدار۔ کم کلام کٔرِتھ بیان، کیٛاہ ویژھنووُتھ یتھ پننِس یتھ کٲشرِس اُمتس؟ اما کیٛاہ دوٚپُتھ یِمن کٲشرٮ۪ن؟ دوٚپنکھ، خدا ولا، اگر نہٕ ژےٚ عربی چھُے تگان، تلا کٲشرِسٕے منٛز پر تہٕ کلام۔ یا چھُے کلام دیُتمُت علمدارن۔ دوٚپنے علمدارن، کُس آو ژےٚ کُن بے غرضے؟ اتھ منٛز گژھِ نہٕ دُنیہُک ہاو باو آسُن۔ از لٔگۍ دارالعلوم ترٛاونہِ تہٕ تِم دُنیا کماونہِ۔ دپان، أسۍ کماوو وۄنۍ دُنیا، معٲفی دیٖزیو مےٚ، اللہ تعالیٰ بچٲیِن۔ دپان، أسۍ کماوو وۄنۍ دُنیا، أسۍ رٹو وۄنۍ دُنیا، أسۍ بنو وۄنۍ امیر اعلیٰ، أسۍ بنو وۄنۍ لُکن برونٛٹھ کنہِ پاپولر، أسۍ بنو لُکن برونٛٹھ کنہِ وۄنۍ عزت وٲلۍ شاید، مرتب وٲلۍ شاید، شاید چلاوو أسۍ وۄنۍ پننہِ الگ الگ تنظیٖم۔ ظٲہرا امی باپتھ، اے میانہِ جوان، یوٗت دیٖن وٕنکٮ۪ن سماجس منٛز چھُ نوٚن گژھان، تیوٗت چھِ سانہِ مسجد خٲلی گژھان۔ بے شک۔ یوٗت دیٖن نوٚن گژھِ، تیوٗت گژھِ ہا مسجد گژھٕنۍ آباد۔ مگر یوٗت دیٖن نوٚن درٛاو، تیٖژ گٔے مسجد خٲلی، تیٖتیٛاہ گٔے نِکاحن منٛز اِسراف۔ گٔے نا؟ بے شک۔ نِکاحن منٛز گژھِ ہا نا گژھُن کم خرچی، کیٛازِ دیٖن درٛاو وۄنۍ کیٛاہ؟ نوٚن۔ وۄنۍ چھِ مسجدن منٛز نِکاح گژھان، چھَنا؟ وۄنۍ چھِ ٹٮ۪نٹن منٛز یِوان مایکہٕ تہِ لاگنہٕ تہٕ نِکاح پرنہٕ۔ وۄنۍ کیٛاہ گژھِ ہا گژھُن؟ مسجد۔ اِسراف گژھان گژھٕنۍ کم، فضوٗل خرچی گژھان گژھنہِ، مگر گژھان چھا؟ گژھان چھا؟ مولوی صٲبو پوٚر ڈبن پٮ۪ٹھ واز، دوٚپُکھ، ڈبہٕ گژھن نہٕ وۄنۍ تھاونہِ کینٛہہ، از چھنہٕ وۄنۍ ڈبہٕ آسان کینٛہہ، از چھِ وۄنۍ ٹوٗنٛکرِ آسان۔ پتہٕ ییٚلہِ أکِس جایہِ بہٕ گوس، مےٚ دوٚپُس، اَسہِ پَرِ ہے ڈبن پٮ۪ٹھ، دوٚپُکھ، تۄہہِ پوٚروٕ نا ڈبن پٮ۪ٹھ واز، وۄنۍ تھایہِ اَسہِ ٹوٗنٛکرِ۔ کیٛازِ ڈبہٕ کٔرۍ وۄنۍ کینسلٕے؟ مولوی صٲبو پوٚر ڈبو پٮ۪ٹھ واز، وۄنۍ چھُ ڈبہٕ، وۄنۍ چھُ ٹوٗنٛکرِ۔ یعنی ایسی حالتیں ہو رہی ہے۔ اب دیکھو معاشرہ کہاں سے کہاں جاتا ہے۔ ہم تو دن بدن دین سے دور ہوتے جا رہے ہیں، حالانکہ دارالعلوم بہت زیادہ ہے، یونیورسٹیاں بہت زیادہ ہے، مراکز بہت زیادہ ہے۔ دینٕچ اشاعت چھِ وٕنکٮ۪ن واریاہ زیادٕ۔ موبایلن پٮ۪ٹھ چھِ اکیڈمی چلان، چھنا؟ موبایلن پٮ۪ٹھ چھُ آن لاین کلاس یِوان دِنہٕ۔ کمہِ خٲطرٕ؟ دیٖنہٕ خٲطرٕ۔ مگر تیٚلہِ تہِ چھِ دیٖنہٕ نِش لُکھ دۄہ کھۄتہٕ دۄہ دوٗر گژھان۔ دوٗر گژھان۔ وجہ؟ نفژی کوٚڑُس أٹۍ أٹۍ۔ اتھ منٛز کیٛاہ چھُ گۄڈٕنیتھٕے ژامٕژ؟ نفژ۔ ییٚلہِ نفسٲنیت ژاے، شہرت ژاے، گۄڈے ییٚلہِ نہٕ نیت صحیح ٲس کِہیٖنۍ، نیت المومن خیر من عملہ، رسول اللہ صلی اللہ علیہ وسلم فرمو، مومن سٕنٛز نیت چھِ تٕہنٛزِ عملہِ کھۄتہٕ کیٛاہ آسان؟ بہتر آسان۔ ییٚلہِ وۄنۍ گۄڈٕنیتھٕے ژےٚ ترٛووُتھ فلٲنی چیٖز، نیت چھنہٕ اتھ منٛز دیٖن کینٛہہ، نیت چھُ کیٛاہ؟ دُنیا، نفس۔ وۄنۍ کتہِ میلہِ فٲیدٕ؟ فٲیدٕ میلہِ ہا تٔتھۍ منٛز، ییٚلہِ اتھ منٛز واقعی دیٖنٕچ درد آسہِ۔ خبر بہٕ ما چھُس غلط ونان۔ نفسی کوٚڑُس أٹۍ أٹی، نفسی کوٚرُس پشیمان، نفس چھُے مدہوش، ہاں کل ژٹی۔ نفس ییٚمۍ روٚٹُے، سُے ووتُے لامکان۔ سبحان اللہ۔ سُہ کوٚت ووت؟ لامکان۔ تِمن میلے مقام، تِمن میلیو مرتب، تِمن میلیو عزت، تِمن میلیو عروج۔ لیکن ییٚلہِ اتھ منٛز یہِ نفس روٗد کنٹرول، ییٚلہِ نہٕ اتھ منٛز پنُن پان شٲمِل گوٚو کینٛہہ تمہِ آیہِ، اے لوگو، ؤلِو ؤلِو کٔرِو یِمن دیٖنی کامٮ۪ن اندر مدد، مگر یہِ مدد کٔرِو کٕہٕنٛدِ خٲطرٕ؟ وتعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ رب فرماوان، ییٚلہِ تۄہہِ مدد آسِوٕ کرُن، یہِ مدد ٲسۍزیو نیک کامٮ۪ن منٛز کران، بُرٲیَن منٛز ٲسۍزیو نہٕ اکھ أکِس مدد کران، بے حیٲیَن منٛز ٲسۍزیو نہٕ اکھ أکِس مدد کران۔ ولا میانہِ جوان، آز چھُ یہِ چلان۔ کیٛاہ چھُ ناو؟ درسگاہی الجامعۃ الاسلامیہ۔ از چھُ چلان میانہِ جوانا، ول تراو یتھ الجامعۃ الاسلامیہ کُن نظر۔ کر یِمن پرن والٮ۪ن سپورٹ، کر یِمن پرناون والٮ۪ن سپورٹ۔ دِ یِمن مہمانانِ رسولن نظر، اما یِمن چھا کھٮ۪ن چٮ۪ن کِنہٕ نہٕ؟ یِمن دِ نظر، یِمن پرٛژھ۔ اتہِ چھِ واریاہ، واریاہ دوٗرِ پٮ۪ٹھ آمٕتۍ۔ یہاں گاگرا سے آئے ہیں دو بچے، ماشاءاللہ۔ گاگرا، وہاں میں نے کل ہی پرسوں ہی پروگرام دیا۔ تتہِ چھُ گٲنٛٹہٕ لگان کھسنس أہنٛدِس گامس پایدٔلۍ۔ گھنٹہٕ۔ یِژھ گٔے حالت، مےٚ دوٚپ، وۄنۍ گژھِ ہارٹ اٹیک ظٲہرا مےٚ۔ یہِ کھٔستی ہیٚکہِ۔ وہاں سے آئے بچے۔ اگر اس بستی کو دیکھو گے، نہ گٲڑۍ، نہ کانٛہہ چیٖز، وہاں سے بچے آ رہے ہیں۔ اب ہماری ذمہ داری ہے ان کو پڑھانا۔ اب ہماری ذمہ داری ہے۔ اب یہاں کے لوگوں کو کہنا کیا ہے، کرنا کیا ہے؟ اگر ان کو آپ خدا کی قسم توجہ دیں گے نا، آپ کو بھی اس کا ثواب ملے گا۔ سبحان اللہ، بے شک۔ کل قیامت کے دن ییٚلہِ أمِس حافظ قرآنس یی وننہٕ، پروردگار دپٮ۪س، تلہٕ پر تِتھے پٲٹھۍ قرآن مجید، یِتھ پٲٹھۍ ژٕ دُنیاہس منٛز اوسُکھ قرآن مجیدٕچ کیٛاہ کران؟ تلاوت۔ دپان، یہ قرآن پڑھتا جائے گا، پڑھتا جائے گا۔ جتنا یہ قرآن پڑھتا جائے گا، اتنے درجات بلند ہوتے جائیں گے۔ سبحان اللہ، سبحان اللہ۔ دپان، یوٗت یہِ قرآن پرِ، تیٖژ گژھن، تیٖتۍ درجات گژھن أمِس بلند۔ رب دپٮ۪س، بس۔ ییٚلہِ بس ونہِ پروردگار أمِس، دپہِ پننٮ۪ن فرشتن، فرشتو، نیوُن یہِ جنتس۔ سبحان اللہ۔ یہِ حافظ قرآن نیوُن جنتس۔ دپان، یُتھُے أمِس جنتُک آرڈر میلہِ، یہِ دپہِ، میانہِ ربا، بہٕ گژھے نہٕ جنتس۔ رب دپٮ۪س، کیٛاہ دلیل؟ دپٮ۪س، ییٖتِس کالس نہٕ مےٚ سۭتۍ یہِ مالدار جنتس تراوان۔ سبحان اللہ۔ ییٖتِس کالس نہٕ یہِ مالدار مےٚ سۭتۍ جنتس تراوان۔ رب دپٮ۪س، دلیل؟ یہِ دپٮ۪س، مولا، بہٕ کتہِ بنہٕ حافظ قرآن؟ بہٕ کتہِ بنہٕ عالم دین؟ اگر نہٕ أمۍ پننِس مالس زکوٰۃ کجے، اگر نہٕ أمۍ پنُن مال دِژے، میرا باپ تو غریب تھا، میں گاؤں میں رہنے والا شخص تھا، میں دیہات میں رہنے والا شخص تھا، مجھے تو ایک روٹی بھی نصیب میں نہیں ملتی تھی، لیکن مولا، یہ اسی مالدار کی بدولت سے میں حافظ قرآن بن گیا، اس لیے میں تب تک جنت میں داخل نہیں کر جاؤں گا جب تک یہ مالدار میرے ساتھ جنت میں داخل نہیں ہو جائے گا۔ رب دپک، فرشتو، دیکھتے کیا ہو؟ یہ حافظ قرآن جو کہتا ہے، اس کے ساتھ مالدار کو بھی جنت میں داخل کر دے۔ سبحان اللہ۔ کٔرِو یِمن درسگاہن معاونت، کٔرِو، کٔرِو، واللہ۔ دُنیا تہِ گژھِ وۄنۍ آباد، انشاءاللہ۔ ٲخرت تہِ گژھِ وۄنۍ آباد، ییٚتہِ تہِ گٔژھِو کامیاب، تتہِ تہِ گٔژھِو کامیاب۔ اوے چھُ صوت الاولیاء یِمن پروگرامن ہُنٛد اہتمام کران۔ اوے چھُ صوت الاولیاء کوٗشش کران جایہِ پتہٕ جایہِ درسگاہ کھولنٕچ، یوٗنٹ کھولنٕچ، درسگاہ کھولنٕچ، لایبریری کھولنٕچ، تاکہِ یِمن روزِ اولیاءن ہُنٛد فیضان جٲری۔ سبحان اللہ۔ یِمن روزِ بزرگانِ دیٖنن ہُنٛد فیضان جٲری۔ صوت الاولیاء نے بہت کام کیا ہے، خدا کی قسم، اس کم وقت میں۔ یتھ کم وقتس منٛز کٔر وُنہِ صوت الاولیاءن واریاہ کٲم۔ اس لیے میانیو جوانو، میانیو عزیزو، یِمن درسگاہن دِیِو سپورٹ، یِمن کٔرِو تعاون، یِمن کٔرِو مدد، یہ ہمارا کام ہے، تاکہ أسۍ گژھو دُنیاہس منٛز تہِ کامیاب، ٲخرتس منٛز تہِ کامیاب، تہٕ یتھ جماعتس تہِ کرِ نارس گُلزار ذاتِ پاکِ حضرت اللہ جل شانہ۔ صلی اللہ علیک یا رسول وسلام علیک یا نبی۔ نور جسم و جانس لگے، میٖٹھۍ گفتار کِس دہانس لگے۔ اللہ صلی اللہ علیک وسلام علیک۔ ییٚتہِ چھُ اَسہِ مدرسہ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، ایڈمِشن گوٚو تَتھ سٹارٹ۔ تہٕ تَتہِ چھِ بٔچِیَن، کیٛازِ ییٚتہِ اگر سٲنۍ بَچہٕ حافظ قرآن بَنَن، سانہِ بٔچی کیٛازِ روزَن پَتھ؟ یِم تہِ گژھن نا حافظ قرآن بننہِ، یِم تہِ گژھن دیندار بننہِ، یِم تہِ گژھن اللہ تعالیٰ سٕنٛز نیک بندی بننہِ گژھن۔ تو اس لیے یِمو میانیو عزیزو، کیٛاہ چھُ تۄہہِ اسمِ شریف؟ حافظ محمد یوسف صٲب، یِمو چھِ بڑٕ محنت مشقت چھِ یِم کران، أمۍ سُنٛد یہِ ٹیٖم ہٮ۪تھ، اللہ تعالیٰ کٔرِن یِمن جزائے خیر عطا۔ مےٚ دوٚپ گۄڈَے کہِ یہِ کٲم چھِ بہتریٖن کٲم، اَتھ کامہِ ٲسِو سپورٹ کران۔ یِتھٮ۪ن جایَن پٮ۪ٹھ گژھِ واتُن، یِمن جایَن پٮ۪ٹھ گژھِ سپورٹ کرُن یِمن کامٮ۪ن منٛز۔ اللہ تعالیٰ کرِ وۄنۍ تُہٕنٛدۍ خانہٕ تہِ آباد، تہٕ یِمن تہِ کٔرِو اَتھ بھرپوٗر تعاوُن، بھرپوٗر مدد۔ دیو اللہ تعالیٰ سٲنِس نارس تہِ کرِ گُلزار، تۄہہِ تہِ ہایہِ رُت بہار انشاءاللہ۔ بیٚیہِ آسن تۄہہِ علماء، بیٚیہِ چھا تۄہہِ کانٛہہ ییٚتہِ؟ حضرت علامہ مولانا فیاض احمد رضوی صاحب مدظلہ نورانی، صدر محترم آل جموں و کشمیر صوت الاولیاء، تِم تہِ واتن انشاءاللہ، تِم تہِ کرن تۄہہِ سۭتۍ کینٛہہ گفتگو، بیان کرن مٔدُر تہٕ میوٗٹھ انشاءاللہ، کرن تِم علمٕچ فضیلیت تۄہہِ برونٛٹھ کنہِ بیان انشاءاللہ۔ تُہۍ بِہزیو پُرسکوٗن، پُر اطمینان۔ مےٚ دوٚپ تۄہہِ گۄڈَے پنُن عذر کہِ مےٚ چھُ ییٚتہِ پٮ۪ٹھ سوپور واتُن، واریاہ دوٗر چھُ مےٚ واتُن، اَتھ چھُ پتہٕ بٕتھِ